بِلکُل چھِ باسان گۄشتاب یَکھٕنۍ چھِ أسۍ بَنٲومٕژ۔ یِمَن وانٛگنَن تہِ چھُ بَڑٕ سٕپیشَل مَزٕ گژھان یَتھ صوٗرتَس منٛز نیران تَتھ صوٗرتَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھَم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ بَناوٕنۍ آز دۄد لٲگِتھ وانٛگَن، یعنی کہِ زامُت دۄد لٲگِتھ۔ اَمہِ باپَتھ درٛاے أسۍ گۄڈٕ پنٛنہِ یَتھ وارِ منٛز تہٕ اَتہِ اَنو أسۍ وانٛگَن کٔڑِتھ۔ وانٛگَن چھِ واریاہ جمع گٔمٕتۍ، تِکیٛازِ سٔرفہٕ سٕنٛدِ ڈَرٕ سۭتۍ ٲسۍ نہٕ أسۍ وارِ منٛز نیران سبزی کَڑنہِ کینٛہہ، تہٕ وۄنۍ چھِ اَسہِ آز اَتھ واریاہ وانٛگَن گٔمٕتۍ جمع، تہٕ یِم سٲری وانٛگَن اَنو أسۍ کٔڑِتھ، تہٕ کینٛہہ وانٛگَن چھِ مےٚ ہۄکھناوٕنۍ تہٕ کینٛہَن وانٛگنَن بَناوو أسۍ آزٕ زامہٕ دۄد لٲگِتھ سیُن۔ چھٔلِتھ چھٔکِتھ کترٲے مےٚ گۄڈٕ یِم وانٛگَن تہٕ یِم ترٛٲے مےٚ یَتھ رَزِ پٮ۪ٹھ۔ مےٚ دوٚپ وَنٛدَس خٲطرٕ تہِ گژھِ سیُن روزنُے۔ تہٕ وٕنکٮ۪ن چھِ بِلکُل اَصٕل پٲٹھۍ وانٛگَن ہۄکھان، گرمان چھِ جان۔ تہٕ یَپٲرۍ کِنۍ نی مےٚ یِم باقٕے وانٛگَن، یِمَن مےٚ سیُن چھُ بَناوُن آزٕ۔ تہٕ یِم کَرَکھ بہٕ صاف تہٕ بیٚیہِ نِکراووکھ چھٔلِتھ چھٔکِتھ۔ پَتہٕ رَنوکھ یِمہٕ آزٕ دۄدٕ وانٛگَن، زامہٕ دۄدٕ وانٛگَن، یا وَنوس وانٛگَن یَکھٕنۍ۔ تہٕ یہِ وانٛگَن یَکھٕنۍ چھِ بَڑٕ سٕپیشَل گژھان۔ وانٛگنَس کٔرۍ مےٚ منٛزٕ ژور خاش تہٕ دِژمَس نظر، منٛزٕ ما آسٮ۪س کیوٚم۔ تہٕ بیٚیہِ چھِ اَتھ نیٚبٕرۍ کِنۍ یِم کٔنٛڈۍ ؤنٛڈۍ آسان، یِمَن چھُ آسان زٕلَن پھَش دیُن، نَتہٕ چھِ یِم پَتہٕ اَتھَس لَگان یِم کٔنٛڈۍ۔ تہٕ بیٚیہِ چھِ اَتھ یِم کَن ہی آسان ژَٹٕنۍ، یِم پوشِکۍ یِم ٹِپ ہی چھِ اَتھ آسان۔ تہٕ پَتہٕ چھِ أنٛدٕرۍ کِنۍ آسان نظرِ ہٕنٛز دِنۍ، تہٕ زیادٕ مُشکِل کٲم چھِنہٕ یہِ کینٛہہ۔ تِہِنٛدِ موٗجوٗب چھَس وَنان، یِم لۄکچہِ لۄکچہِ بٔچی چھِ، تِمَن چھُ باسان وانٛگَن رَنٕنۍ چھِ مُشکِل۔ کٔرۍتو آز تُہۍ تہِ یہِ رٮ۪سپی ٹرٛاے تہٕ تُلۍتو اَمیُک لطف۔ واریاہ لُکھ چھِ أسۍ یَتھ کٔشیٖرِ منٛز یہِ وانٛگَن یَکھٕنۍ بَناوان۔ وۄنۍ گوٚو، تِم لۄکچہِ لۄکچہِ بٔچی یِمَن نہٕ وٕنیُک تام زانٛہہ تہِ چھِ بَنٲومٕژ، تِم تہِ بَنٲوتَن آز پنٛنہِ مٔمی، بَٹٲوتَن کامہِ منٛز اَتھٕ۔ تِہِنٛز مٔمی تہِ گژھِ خۄش تہٕ سٲرٕے فیملی تہِ گژھِ تِمَن خۄش۔ کوٗر ٲسۍتَن یا نۄش، پَنٕنۍ فیملی گژھِ تھاوٕنۍ ہمیشہِ خۄش۔ اگر اَتہِ تُہۍ سٹوٗڈنٛٹ چھِو تہٕ توتہِ گژھِ مٔنٛزۍ مٔنٛزۍ پنٛنہِ اَتھٕ سیُن رٔنِتھ سارنٕے ہُنٛد دِل رَنٛزناوُن تہٕ تعریٖفَن ہٕنٛدۍ پھٔتۍ گژھن جمع کَرٕنۍ۔ تہٕ یَپٲرۍ کِنٮ۪تھ کَڑٕ بہٕ یِمَن وانٛگنَن بیٚیہِ چھۄکھ ہن زٕ ژور، حالانکہِ یِمَن ٲسۍ مےٚ گۄڈٕ تہِ چھۄکھ کوٚڑمُت، تہٕ وۄنۍ گوٚو سبزیَن گژھِ پوٗرٕ پٲٹھۍ چھۄکھ کَڑُن۔ صحتُک خیال تھٲوِتھ بسم اللہ کٔرِتھ زٲج مےٚ وۄنۍ یَپٲرۍ کِنۍ دامبرِس ہٕر تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ یہِ تٲو۔ تہٕ تایہِ منٛز چھِ ترٛاوٕنۍ تیٖلہٕ ہن، مگر اَمہِ برٛونٛہہ لٲج مےٚ دوٚیمہِ گَگٕے کَتریوٗ لیٚج۔ تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ آبہٕ سیر کھنٛڈ تہٕ اَتھ کھالہٕ بہٕ گرٛٮ۪کھ۔ اَتھ چھِ وَنان أسۍ کٲشِرۍ پٲٹھۍ، پانَس گژھِ گۄڈٕ ژھَٹھ دِنۍ رَننہٕ برٛونٛہہ۔ أتی چھُنہٕ سیُن گژھان خراب کینٛہہ۔ تایہِ منٛز ترٛٲو مےٚ تیٖلہٕ ہن تہٕ تیٖل یُتھُے گرم گوٚو تہٕ اَتھ منٛز ترٛاوٕ بہٕ وۄنۍ یِم وانٛگَن۔ تہٕ یِم وانٛگَن چھِ بِلکُل اَصٕل پٲٹھۍ ژَلٕنۍ۔ تۄہہِ اگر أزِچ ویٖڈیو ٹارِ کھسہِ، تیٚلہِ گژھِ یہِ ویٖڈیو پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ شِیَر کٔرِتھ ذایقہ آز کشمیٖری کِچنَس لول بَرُن۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ أزکِس یَتھ گرمہٕ کالَس منٛز دامبُر زالُن چھِ کمالٕچ کَتھ، تِکیٛازِ اَتھ چھِ ییٖژاہ وُہ یِوان، یورٕ چھِ گرم ٲسۍتھٕے تہٕ اِنسانَس چھُ باسان زَن تہِ چھُس بہٕ کارنہٕ یِوان، تیوٗتاہ عٲرَق چھُ یِوان۔ چلو، ییٖتِس کالَس یِن ہورٕ وانٛگَن تہِ تَلنہٕ تہٕ یَپٲرۍ کِنۍ کھٔژ یَتھ لیٚجہِ گرٛٮ۪کھ تہِ اَتھ آبہٕ ہٕنۍ، تہٕ یہِ آبہٕ ہٕنۍ ژھٕنۍ مےٚ دٲرِتھ تہٕ لیٚج لٲج مےٚ بیٚیہِ گَگَس تہٕ اَتھ لیٚجہِ منٛز ترٛاوٕ بہٕ یہِ زامہٕ دۄدٕ وٲر بسم اللہ کٔرِتھ۔ اَکہِ اَندٕ یِن وانٛگَن تہِ تَلنہٕ تہٕ دوٚیمہِ اَندٕ نیرِ یَتھ دۄدَس تہِ آمَن تہٕ یہِ دۄدٕ ہَن تہِ گژھِ تیار تہٕ نتیٖجہٕ نیرِ سیُن گژھِ دٔستی تیار۔ وۄنۍ دِمو اَتھ دۄدَس ییٚمہِ کٲشرِ دیانہِ سۭتۍ چھۄکھ چھۄکھ۔ تُہۍ چھِو وٕچھان زِ اَتھ لیٚجہِ ٲس مےٚ ژھَٹھ تہِ کھٲجمٕژ، توٚپتہٕ تہِ درٛاو اَتھ پَنُن تیٖل ہیوٗ۔ أمِس چھُنہ تیٖل آسان جذٕب کوٚرمُت أمۍ کَتریوٗ بانَن، تہٕ اَتھ چھُ ٹیسٹ تہِ آسان جذٕب گوٚمُت۔ یُس تہِ أسۍ اَتھ منٛز سیُن چھِ رَنان، أمِس چھُ ژوٚہمُت آسان سُہ مَزٕ۔ پَتہٕ ییٚلہِ أسۍ بیٛاکھ سیُن چھِ رَنان، تہٕ سُہ مَزٕ تہِ چھُ نیران تَتھ سِنِس منٛز۔ تَمہِ کہِ وجہ سۭتۍ چھِ گژھان سیُن کٲفی مَزٕدار تہٕ اَمہِ کَتریوٗ بانُک لَزٕ چھُ الگ۔ ثوبوٗت مصالہٕ ترٛاونہٕ علاوٕ ترٛوو سۭتۍ یَتھ گرم مصالہٕ رَژھِ ہنا، بیٚیہِ ترٛاووس کَمٕے مرژٕوانٛگَن رَژھِ ہنا۔ اَمے سَمسِنگ چمچہٕ کہِ برکت تہٕ بیٚیہِ ییٚمہِ کَرِ کہِ برکت چھِ مےٚ ژوٗر یِوان۔ تہٕ وۄنۍ گوٚو کوٚر چھُنہٕ سَمسِنگ کینٛہہ۔ چمچہٕ چھُ سۄنہٕ سُنٛد، اگر گژھٮ۪س تہٕ بہٕ دِمہٕ سیوٚدُے مٔنٛگِنۍ تہٕ بہٕ دِمَس یہِ سۄنہٕ سُنٛد چمچہٕ پنٛنہِ طرفہٕ۔ اَکُے دِمَس نہٕ کینٛہہ، شےٚ چمچہٕ دِمَس برابر۔ چلو، یَپٲرۍ کِنٮ۪تھ درٛایہِ دۄدَس تہِ آمَن۔ تہٕ یَپٲرۍ کِنۍ چھِ دوٚیمہِ طرفہٕ وانٛگَن تہِ ییٖتِس کالَس پوٗرٕ پٲٹھۍ تَلنہٕ آمٕتۍ۔ تہٕ یِم وانٛگَن ترٛاووکھ وۄنۍ أتھۍ دۄدَس منٛز۔ وانٛگَن ترٛاونہٕ برٛونٛہہ ترٛاوان گۄڈٕ بہٕ یَتھ ییٚمہِ سۄنہٕ سٕنٛدِ چمچہٕ سۭتۍ نُن چمچہٕ اَکھ۔ دۄدٕ ہن کیٛاہ مَٹے اَصٕل، ماشاء اللہ، ماشاء اللہ۔ وۄنۍ وٕچھتو تُہۍ، دۄدٕ وانٛگنَن چھُ گۄڈٕ مَزٕ گژھٲنی، تہٕ تُہۍ تہِ ٲسِو رَنٲنی۔ دۄدٕ وانٛگَن چھِ أسۍ سٲری رَنان کٔشیٖرِ منٛز، تہٕ شوقہٕ سان چھِ أسۍ یہِ دۄدٕ وانٛگنَن ہٕنٛز یَکھٕنۍ بَناوان تہِ تہٕ کھٮ۪وان تہِ۔ وۄنۍ تُلوکھ اَمہِ تایہِ منٛز یِم وانٛگَن تہٕ یِم ترٛاووکھ اَتھ لیٚجہِ منٛز۔ یِم وانٛگَن چھِ بالکل اَصٕل پٲٹھۍ تَلنہٕ آمٕتۍ۔ ماشاء اللہ، ماشاء اللہ۔ توبہ، توبہ، یِمَن وانٛگنَن چھُ دَزُن یوٗتاہ پَسنٛد تہٕ یِم چھِنہٕ اَمہِ تیٖلہٕ منٛز مانان نیرُن، یِم چھِ پٮ۪وان ؤسۍ تہٕ ؤسۍ چونٛچہِ پٮ۪ٹھ۔ چلو، ٲخٕر کار تُلۍ مےٚ یِم تہٕ ترٛٲیِم یَتھ لیٚجہِ منٛز۔ تۄہہِ وٕچھِو زِ مےٚ ترٛٲو اَمہِ کِس دۄدَس منٛز مَرژٕوانٛگَن رَژھِ ہنا اَکھ تہِ۔ تہٕ مَرژٕوانٛگَن ییٚلہِ یَکھنہِ چھِنہ ترٛاوان کَمٕے رَژھِ ہنا اَکھ، اَتھ چھُ بالکل اَصٕل ٹیسٹ گژھان۔ چوٗنٛکہِ یہِ تٲو ٲسٕن نہٕ بہٕ گَگَس لاگان کینٛہہ تہٕ آز لٲج مےٚ یہِ۔ تہٕ مےٚ اوس سخت پھیران اَتھ گژھن تھپہٕ دَزنہِ۔ چلو، وۄنۍ بَچے شاید اَتھ تھپہٕ۔ شُکُر خۄدایَس کُن، تٲو چھِ بَچیمٕژ، تِکیٛازِ یہِ چھَس بہٕ گیسٕے پٮ۪ٹھ زیادٕ پَہَن اِستعمال کَران۔ وۄنۍ وٲج مےٚ تٲو تہِ گَگہٕ پٮ۪ٹھٕ بۄن۔ تِلہٕ ہن ترٛاوو اَتھ وانٛگنَن بیٚیہِ، تہٕ مٔزیٖد تہِ وٕچھِو تُہۍ برٛونٛہہ کُن زِ مٔزیٖد تہِ کیٛاہ کَرٕ بہٕ اَتھ منٛز اِستعمال، تِکیٛازِ کینٛہَن ویٖورَن چھُ پَتہٕ گژھان مَلالہٕ زِ تِم چھِ وَنان پَتہٕ، پُدنہٕ نہ سا ترٛووُے نہٕ تہٕ اَتھ۔ اس لیے ترٛوو مےٚ یَتھ پُدنہٕ پوڈَر تہِ ییٚمے سۄنٛدٕ سٕنٛدِ چَمچہٕ سۭتۍ اوٚڑ چَمچہٕ، ماشاء اللہ۔ دۄدٕ وانٛگَن کِتھۍ بَنے، سُہ وٕچھِو تُہۍ تَمی ساتہٕ، ییٚمہِ ساتہٕ أسۍ یِم سٔرٕو کَروکھ، تِکیٛازِ وٕنہِ ہاوٕ نہٕ بہٕ تۄہہِ، پَتہٕ چھِ لَگان یِمَن نظر۔ شُکُر اللہ تعالیٰ سُنٛد زِ تُہٕنٛدیو دُعاہو سۭتۍ چھَس بہٕ برٛونٛہہ پَکان۔ تُہٕنٛز نظر چھَنہٕ مےٚ لَگان ہرگِز تہِ، تُہٕنٛز چھِ مےٚ رٕژ نظر لَگان۔ بد نظرِ والٮ۪ن لُکَن نِش بَچٲیِن اللہ تعالیٰ۔ چلو، بیٚیہِ رَژھا مَٹراووس أکِس دۄن مِنٹَن، تھاوُن بیٚیہِ أتھۍ نار تاسٕے پٮ۪ٹھ، تہٕ یِم گٔے تیار، تہٕ وۄنۍ کَرو أسۍ سٔرٕو یہِ سیُن۔ لیٚجہِ دِمو ٹھانٛڈ ہن تہٕ والون گَگہٕ پٮ۪ٹھٕ بۄن۔ اَمہِ پَتہٕ نیوٗ مےٚ یہِ بَتہٕ سیُن اَندَر تہٕ دِل اوسُم وَنان، نیٚبرٕ کَنے کھٮ۪مہو۔ وۄنۍ گوٚو سٔرفہٕ سُنٛد چھُ اَکہِ اَندٕ ڈَر تہٕ بیٚکہِ اَندٕ چھُ ژوٗرٕ سُنٛد ڈَر، تہٕ أسۍ وَنو اَتھ ڈَرٕے تہٕ حالانکہِ مےٚ چھُنہٕ ڈَر تہٕ خوف مونمُت کِہیٖنۍ۔ مےٚ چھُ خۄدایَس پُشرومُت پان تہٕ سورُے چھُم تٔمۍ سٕے حوالہٕ کوٚرمُت۔ تہٕ وۄنۍ چھِ یہِ ظٲہری طور تھوڑا بہت پٮ۪وان اِنسانَس احتیاط کَرُن، احتیاط کَرُن چھُ ضروٗری۔ تہٕ یَپٲرۍ کِنۍ چھوٚر مےٚ بسم اللہ کٔرِتھ بَتہٕ۔ وۄنۍ کَڑوکھ سٲری نیٚبرٕ، لیٚجہِ تھاوو چھُٹھ کٔرِتھ۔ ویسے چھِ یَتھ لیٚجہِ منٛز روزان یہِ سیُن ٹھیٖک کَترِو لیٚجہِ منٛز۔ یَتھ منٛز چھُنہٕ سیُن پھیران کینٛہہ۔ وۄنۍ گوٚو اَکھ چیٖز چھِ کَتھ، ییٚمہِ ساتہٕ سیُن چھِ رَنان، تَمہِ ساتہٕ گژھِ یَتھ لیٚجہِ کھالٕنۍ گۄڈٕ ژھَٹھ، یعنی کہِ گرم آب پاو کھنٛڈ گژھِ یَتھ منٛز بویِل کَرُن۔ سُہ گژھِ نہٕ پَتہٕ دٲرِتھ، یِتھ کٔنۍ مےٚ کوٚر۔ ماشاء اللہ، وٕچھتو تُہۍ یَتھ یَکھنہِ کیُتھ کرٛیٖمی ٹیکسچر چھُ آمُت وانٛگَن یَکھنہِ، دۄدٕ وانٛگنَن۔ ماشاء اللہ، ماشاء اللہ۔ بیٚیہِ کِتھ سٕپیشَل چھِ گٔمٕتۍ یِم وانٛگَن۔ وٕچھتو، وانٛگَن چھِ بِلکُل ثوبوٗت۔ کَرٕ بہٕ ٹیسٹ۔ ماشاء اللہ، یُتھ زبردست چھُ گوٚمُت وانٛگَن سیُن۔ پٮ۪ٹھٕ تہِ دانٛدَس پٮ۪ٹھ چھُ اَتھ بَڑٕ سٕپیشَل مَزٕ یِوان۔ دانٛدَس پٮ۪ٹھ یُس تہِ کانٛہہ چیٖز رَنو، تَتھ چھُ مَزٕ یِوٲنی۔ اَتھ چھُ اَکھ الگ پَنُن ٹیسٹ، اَتھ کَترِوِس بانَس تہٕ اَتھ دانٛدٕ بَتَس یا دانٛدٕ سِنِس یِوان۔ اَسہِ کھیوٚو بَتہٕ، اللہ تعالیٰ سُنٛد کوٚر شُکُر ادا، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژ چھُ عطا کران۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن باقٕے سۭتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ کینٛہو ویٖورو چھِ کینٛہہ سوال کٔرۍمٕتۍ چَنلہِ پٮ۪ٹھ، اِنشاء اللہ الرحمن کَرٕ بہٕ کوٗشِش، بہٕ دِمہٕ تِمَن سوالَن تہِ جواب، ہَنا چھُ تۄہہِ صبر کَرُن۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان، ہر وقتہٕ چھُ مہربان۔